بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین والعاقبۃ للمتقین۔ والصلاة والسلام علی سیدنا محمد وآلہ الطیبین الطاہرین۔ احکام کٮ۪ن درسن منٛز وٲتۍ أسۍ اتھ مدس تانٮ۪تھ کہِ زٔمیٖن کِتھ پٲٹھۍ چھِ کران پاک یا نجس چیٖز کِتھ پٲٹھۍ چھُ گژھان پاک۔ تِمو منٛز ووٚن اَسہِ، زٔمیٖن اگر نجس گژھِ، یہِ کِتھ پٲٹھۍ ہیٚکہِ پاک گٔژھِتھ؟ دپان، گۄڈٕ چھِ اَمہِ زٔمیٖنہِ پٮ۪ٹھ نجاست دوٗر کرٕنۍ، پتہٕ چھُس آبِ کثیٖر سۭتۍ یا آبِ کُر ؤنۍتو، تَمہِ سۭتۍ اَکہِ لٹہِ گرٛاے ترٛاوٕنۍ، یہِ گژھِ پاک۔ آبِ قلیٖل سۭتۍ تہِ ہیٚکہِ یہِ زٔمیٖن پاک گٔژھِتھ، مگر تَتھ چھُ شرط یہِ گۄڈٕ نجاست دوٗر کرٕنۍ، تَمہِ پتہٕ گژھِ آبِ قلیٖل یُن ترٛاونہٕ۔ اگر سُہ جٲری گوٚو، سۄ زٔمیٖن گژھِ پاک۔ اگر نہٕ جٲری گوٚو، سُہ شرٛپیو أتھۍ زٔمیٖنہِ منٛز، تیٚلہِ چھُنہٕ یہِ زٔمیٖن پاک گژھان کینٛہہ۔ یہِ چھُ بیٛاکھ شرط۔ کیٛازِ ییٖتِس کال نہٕ یہِ دوٗر گژھِ اَمہِ نِش، پکہِ، یَتھ دوٚیمٮ۪ن الفاظن وَنو جٲری گژھُن، یعنی یہِ گژھِ تِتھ پٲٹھۍ آب وَسُن اَمہِ پیٚٹھۍ، اَمہِ زٔمیٖنہِ پٮ۪ٹھ، کُنہِ دۄبَس منٛز گٔژھتن، سُہ دۄب چھُ نجس گژھان، وَنے یہِ زٔمیٖن چھِ اَتٮ۪تھ پاک گژھان، یۄس زَن نجس چھِ آسان۔ بیٚیہِ چھِ کینٛہہ مسٲیِل یِم زَن زٔمیٖنہِ مُتعلِق چھِ۔ زٔمیٖن تہِ چھےٚ پاک کرن والیو چیٖزو منٛز۔ سۄ کَتھ حظ چھِ پاک کران؟ تَتھ چھِ ترٛےٚ شرط زٔمیٖن پاک کرنَس۔ زٔمیٖن چھےٚ اِنسانَس اگر کھۄرَس یا چَپنہِ یا بوٗٹَس پیشاب آسہِ لاریومُت، اَتھ چھِ ترٛےٚ شرط، ترٛیٚیو شرطو سۭتۍ چھےٚ زٔمیٖن اَتھ پاک کران۔ اَکھ شرط چھُ زٔمیٖن گژھِ خُدِ پاک آسٕنۍ۔ دوٚیِم شرط چھُ زٔمیٖن گژھِ خۄشٕک آسٕنۍ۔ ترٛیٚیِم شرط چھُ اَتھ منٛز یہِ، ییٚلہِ یہِ نجاست گژھِ پاک، یہِ گژھِ تَمہِ ساتہٕ پاک، ییٚمہِ ساتہٕ یہِ بوٗٹہٕ نِشہِ یہِ زٔمیٖنہِ پٮ۪ٹھ پَکہِ کم سے کم 15 قدم، کم سے کم 15 قدم۔ 15 قدمو علاوٕ تہِ اگر پَکہِ، پَتہٕ چھُنہٕ مُشکِل کینٛہہ، مگر یہِ نجاست گژھِ دوٗر گژھٕنۍ۔ اَدٕ ہیٚکہِ یہِ نجاست، یہِ بوٗٹھ یا کھۄر پاک گٔژھِتھ اَمہِ زٔمیٖنہِ ہِنٛدِ ذٔریعہٕ۔ اگر اَتھ زٔمیٖنہِ منٛز چھُ مُراد کَنہِ پھٔلۍ ٲسۍتن، میٚژِ پھٔلۍ ٲسۍتن، روٗڑۍ ٲسۍتن، ہاں، اَمہِ سۭتۍ ہیٚکہِ نجس، یہِ کھۄر پاک گٔژھِتھ۔ اگر وۄنۍ قٲلیٖن اوس ترٛٲیِتھ، ٹاٹھ اوس ترٛٲیِتھ، وَگوٗ اوس ترٛٲیِتھ، یا کیٛاہ چھِ اَتھ وَنان، یہِ گاسہٕ اوس، یہِ زَن درٛوٚمُن چھِ أسۍ وَنان، اگر اَتھ پٮ۪ٹھ یہِ 15 قدم بجایہِ 100 قدمہٕ تہِ پَکہِ، اَمہِ سۭتۍ ہیٚکہِ نہٕ یہِ پاک گٔژھِتھ کینٛہہ۔ اَتھ چھُ شرط، زٔمیٖن گژھِ پاک آسٕنۍ، زٔمیٖن گژھِ خۄشٕک آسٕنۍ۔ زٔمیٖن یَتھ تہِ وَنو، خواہے تِم کَنہِ پھٔلۍ ٲسۍتن، خواہے تِم، یہِ ہسا یہِ، سیرِ ٲسۍتن چھپٲیِتھ زٔمیٖنہِ پٮ۪ٹھ، خواہے سۄ کٔنۍ ٲسۍتن اَتھ پٮ۪ٹھ، یِم زَن کوچَن منٛز وٕنکیٚنَس أسۍ لاگان چھِ ٹٲلہٕ، تَتھ تہِ چھُنہٕ کانٛہہ مُشکِل، مگر تَتھ چھُ زٔمیٖن ہُنٛدُے ناو یِوان۔ مگر اَتھ گاسَس چھِنہٕ وَنان زٔمیٖن، گاسہٕ یُس زَن سبزار کھسان چھُ، درٛوٚمُن یَتھ أسۍ وَنان چھِ، یا قٲلیٖن پَتٕج آسہِ، یا گاسہٕ پَتٕج آسہِ، یا یہِ ہسا یہِ وَگوٗ آسہِ، تَتھ پٮ۪ٹھ اگر 100 قدمہٕ تہِ پَکہِ، تَمہِ سۭتۍ ہیٚکہِ نہٕ پاک گٔژھِتھ۔ گوٚو شرط چھُ، ترٛیٚیو شرطو سۭتۍ چھِ اِنسانَس یہِ کھۄرُک نجاست پاک گژھان، یہِ کھۄر پاک گژھان یا یہِ بوٗٹھ پاک گژھان۔ اَکھ گژھِ زٔمیٖنہِ پٮ۪ٹھ یہِ پَکُن، دوٚیِم گژھِ زٔمیٖن خۄشٕک آسٕنۍ، ترٛیٚیِم گژھِ یہِ زٔمیٖن نِشہِ کم سے کم 15 قدم پَکُن، یہِ نجاست گژھِ دوٗر گژھٕنۍ، تَمہِ پَتہٕ گژھِ 15 قدم پَکُن کم سے کم۔ اگر کُنہِ ساتہٕ اِنسانَس پیشاب چھُ آسان بوٗٹَس لاریومُت یا کھۄرَس، پَتہٕ چھُ یہِ گٕکھٕر دِوان، پَتہٕ دَپہِ اَمہِ سۭتۍ گژھِ پاک، گٕکھٕر دِنہٕ سۭتۍ چھُنہٕ پاک گژھان، بلکہِ أمِس چھُ بہرحال نجاست دوٗر کرنہٕ پَتہٕ 15 قدم اَمہِ زٔمیٖنہِ پٮ۪ٹھ پَکُن، خواہے بوٗٹھ آسہِ لٲگِتھ یا کھۄرَس ٲسۍتَنَس نجاست، اَدٕ ہیٚکہِ یہِ پاک گٔژھِتھ، توٚتام ہیٚکہِ نہٕ۔ اگرچہِ ژوروٕے پانٛژوٕے قدمو سۭتۍ یہِ ہسا یہِ نجاست دوٗر گٔے، نہ یہِ گژھِ ہا پاک، نہ، کم سے کم 15 قدم، 15 قدمو کھۄتہٕ زیادٕ تہِ اَکہِ پَکہِ کَتھ کانٛہہ، تَتھ چھُنہٕ مُشکِل کینٛہہ۔ یہِ گوٚو بیٛاکھ بحث۔ بیٛاکھ چھُ آز مُطہِراتو منٛز اختاب، یُس زَن اختاب چھُ پاک کران۔ اختابَس پاک کرنَس تہِ چھِ کینٛہہ شرط۔ سُہ چھُ زٔمیٖنہِ پاک کران، سُہ چھُ مکانَس پاک کران، سُہ چھُ دروازَن پاک کران، سُہ چھُ دارٮ۪ن پاک کران۔ یہِ کینٛژھا گَرَس مکانَس منٛز لوٚگمُت چھُ آسان، اختاب چھُ تَتھ پاک کران۔ حتیٰ دیوار ٲسۍتَن، دروازٕ ٲسۍتَن، دٲر ٲسۍتَن، حتیٰ یِم زَن کِلۍ چھِ آسان، اگر یِم کِلۍ تہِ نجس آسَن گٔمٕتۍ، یُتھُے اختابٕچ لایٹ یِمَن پٮ۪ٹھ پٮ۪وان چھِ، یِم چھِ پاک گژھان۔ مگر اَتھ تہِ چھِ کینٛہہ شرٲیِط۔ اَکھ گژھِ یہِ آسُن، یُس یہِ پاک کَرُن چھُ چیٖز، یہِ دیوار، یہِ گژھِ آسُن اوٚدُر۔ اَتھ گژھِ ڈایریکٹ آختاب پیوٚن۔ اگر نہ ڈایریکٹ پیوس نہٕ آختاب، اَتھ اوس بُتھِ حٲیِل، پَتہٕ گوٚو واوٕ سۭتۍ گوٚو یہِ خۄشٕک، نہ، یہِ گژھِ نہٕ پاک، بلکہِ اَتھ گژھِ ڈایریکٹ آختاب پیوٚن، بیٚیہِ گژھِ اوٚدُر آسُن۔ وۄنۍ اگر راتھ چھُ بَچَن پیشاب چھوٚکمُت اَتھ، ہاں، راتہٕ پٮ۪ٹھ چھُ یہِ خۄشٕک گوٚمُت، وۄنۍ پیوس آختاب، نہ، یہِ ہیٚکہِ نہٕ پاک گٔژھِتھ، بلکہِ یہِ چھُ نَیہِ اوٚدُر کرُن۔ ییٚلہِ یہِ اوٚدُر کرون، یہِ دیوار یا یہِ دٲر یا یہِ دروازٕ یا دروازٕچ تھپھ، ییٚلہِ یہِ اوٚدُر کرون، پتہٕ پیٚیَس ڈایریکٹ آختاب، آختاب کہِ ذٔریعہٕ گژھِ یہِ ہوٚکھ، ادٕ ہیٚکہِ یہِ پاک گٔژھِتھ، نتہٕ ہیٚکہِ نہٕ یہِ پاک گٔژھِتھ کینٛہہ۔ حالانکہ دوٚیمٮ۪ن مثالن منٛز، وۄنۍ چھُے نہٕ ژےٚ آب، ژےٚ چھُے اتھ بچن اِدرار چھوٚکمُت، یہِ چھُ راتھ خۄشٕک گوٚمُت، ژٕ چھُکھ دپان وۄنۍ حظ گوٚژھ یہِ پاک گژھُن، ژٕ انُن بیٚیہِ بچہِ، أمِس بچس دپ نَیہِ چھکُس اِدرار، یہِ گژھِ اوٚدُر بیٚیہِ، پتہٕ پیٚیَس ڈایریکٹ آختاب، یہِ ہیٚکہِ پاک گٔژھِتھ، تتھ چھُنہٕ مُشکِل کینٛہہ۔ یہِ چھُنہٕ ضروٗری ژٕ گژھکھ آبہٕ سۭتۍ گۄڈٕ اتھ تر کرٕ، کُنہِ تہِ سۭتۍ، یہِ گژھِ اوٚدُر گژھُن۔ یہِ کیازِ گژھِ نہٕ نجاست سۭتۍ نَیہِ اوٚدُر؟ نَیے چھکناوُس لۄکٹِس بچس اَتھِ اِدرار یا بٔڑِس سُہ اِدرار چھکٮ۪س، یُتھ یہِ اوٚدُر واپس گژھِ، پتہٕ ییٚلہِ ڈایریکٹ اتھ آختاب پیٚیہِ، ادٕ ہیٚکہِ یہِ پاک گٔژھِتھ، نتہٕ ہیٚکہِ نہٕ پاک گٔژھِتھ۔ وۄنۍ اگر اتھ ہوا تہِ اوس تیز پٲٹھۍ پکان، آختابٕچ لایٹ تہِ ٲس، نہ، یہِ دۄیو چیٖزو، نہ، یہِ گژھِ، عۄرُف گژھِ ونُن، نا، یہِ گوٚو آختابچہِ گرمی سۭتۍ پاک، ہوا سۭتۍ گوٚو نہٕ پاک کینٛہہ، ہوا سۭتۍ چھُنہٕ پاک گژھان، بلکہِ یہِ گژھِ۔ وۄنۍ اگر پردٕ اوس منٛز، زٲیِل پردٕ اوس، مگر امہِ زٲیِلہِ پردٕ مٔنٛزۍ اوس ڈایریکٹ آب لبہِ پٮ۪وان یا اتھ پٔتھرِس اوس پٮ۪وان مکان کِس، یہِ ہسا یہِ آختابٕچ لایٹ، یہِ ہیٚکہِ پاک گٔژھِتھ۔ مگر اگر موٚٹ پردٕ اوس، نہ، تمہِ مٔنٛزۍ نہٕ کینٛہہ۔ اگر زٲیِل سُہ یُس زن وٕنکیٚنس عام لاگان چھِ تِم جالہِ دار پردٕ، اگر تمہِ مٔنٛزۍ ڈایریکٹ آختاب پیوٚو اتھ زٔمیٖنہِ پٮ۪ٹھ، تیٚلہِ چھُنہٕ مُشکِل کینٛہہ۔ اگر زٲیِل تہِ آسہِ، یہِ ہیٚکہِ پاک گٔژھِتھ۔ اگر وۄنۍ موٚٹ پردٕ اوس، نہ، پتہٕ ہیٚکہِ گرمی سۭتۍ، وُشنیر سۭتۍ یہِ ہۄکھِ، نہ، یہِ چھُنہٕ پاک گژھان کینٛہہ۔ اتھ چھِ کینٛہہ پنٕنۍ شرٲیِط۔ بیٚیہِ گژھِ نہٕ نجاست گژھِ گۄڈٕ دوٗر گژھٕنۍ، یۄس تہِ دیوارس پٮ۪ٹھ آسہِ، اگر نجاست آسہِ تتھ، سۄ گژھِ دوٗر گژھٕنۍ۔ مگر یُس زن یہِ اوٚدُر نجاست چھِ، وۄنۍ اگر برٛہِم طرف گوٚو ہوٚکھ امہِ آختاب سۭتۍ، مگر أنٛدرٕ روٗد اوٚدرُے، أنٛدرِم طرف ہیٚکہِ نہٕ پاک گٔژھِتھ کینٛہہ، نہ، أنٛدرِم طرف چھُ نجسٕے، ییٖتِس کال نہٕ یہِ نیٚبرٕ تہِ تہٕ أنٛدرٕ تہِ برابر اتھ آختابچہِ لایٹہِ سۭتۍ، امہِ گرمی سۭتۍ ہۄکھِ، توٚتام ہیٚکہِ نہٕ یہِ پاک گٔژھِتھ کینٛہہ۔ اگر نیٚبرِم طرف ہوٚکھُس وَلے، أنٛدرِم طرف روٗد اوٚدرُے، أنٛدرِم طرف چھُ بہرحال نجس، نیٚبرِم طرف چھُ پاک گژھان۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔